گوڈ مین طرف ملک فاروق صبس یم کتاب ہن رسم رونی پٹ مبارک باد بی یت ساگر کلچر اس فورمس مین طرف لاش لاش مبارک باد کہ اگے غزلی ہن کی اشعار کہ اس وقت کو چیر مطلع شعرس یلا یس گئی اگر یم چشم تر ون کیا کرو گئی اگر یم چشم تر ون کیا کرو راز گو ظاہر اگر ون کیا کرو بے رخن ہندس ہسی شہرس اندر بے رخن ہندس ہسی شہرس اندر کور دلن یدوئی مسر ون کیا کرو نار منکل چھم دزان چھم یہ فکر شاہد صاحب نار منکل چھم دزان چھم یہ فکر دود اگر سوری شہر ون کیا کرو تو شبنم صاحب بانگ سنز بانگاہ کنن گئی مت مگر بانگ سنز بانگاہ کنن گئی مت مگر مائی قدس مز پھول سحر ون کیا کرو شکریہ.